صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. کمن طرفن بہٕ ژھارن ٹوٹھ محمد، کمن حرفن پکارن ٹوٹھ محمد۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. عربستانٕے آو جانان، چھُس نشان الا اللہ۔ عربستانٕے آو جانان، چھُس نشان الا اللہ۔ بہٕ پروانہٕ تس ہر آنہٕ، چھُس نشان الا اللہ۔ دۄنوٕنی عالمن چھُے سلطان، شٮ۪نوَے طرف روشن گٔے۔ ژۄنوَے عناصر تس قربان، چھُس نشان الا اللہ۔ نصر من اللہ ہٮ۪تھ چھُے سامان، وفتح قریب در ہر حال، وهو معكم دوٚپنس پانَے، چھُس نشان الا اللہ۔ طٰہٰ و یاسین دوٚپنس پانَے، مزمل مدثر در بر رضا۔ آیہِ آیہِ تِہنٛدِ رایہِ فرقان، چھُس نشان الا اللہ۔ سالس یینا سُے مہمان، کالس کرہاس کل قربان۔ دال گوٚم الفس، تس اوچ عام۔ چھُ برسر نوٗر زاپانہٕ۔ راران کرِ شان شان عرشِ مجیدس تہِ چھُ درمان۔ چھُس نِشانہٕ الا اللہ۔ ژور یار سۭتۍ چھُس ژور ارکان۔ صدیق عمر شاہ عثمان حضرت علی شاہ مردان۔ چھُس نِشانہٕ الا اللہ۔ حضرت پیر سون شاہ جیلان، محی الدین چھُ ییٚمہِ سُنٛد ناو، تاج اولیاء ماہِ تابان۔ چھُس نِشانہٕ الا اللہ۔ عربستانَے آو جانان۔ چھُس نِشانہٕ الا اللہ۔ ماشاء اللہ، سبحان اللہ۔ امہِ دروٗدٕچ تہٕ نعتن ہٕنٛز عظمت کۭژاہ چھِ، یہِ وَنہِ کانٛہہ عاشقِ رسول صلی اللہ علیہ وسلمٕے۔ مےٚ پیوٚن یاد، اَکہِ دۄہ آو جبریٖل، حضرت جبریٖل علیہ الصلوۃ والسلام در خدمتِ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم، عرض کوٚرُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مےٚ چھُ پروردگارِ عالمیٖنن یوٗتاہ طاقت عطا کوٚرمُت، اگر رویہِ زمین کٮ۪ن تمام پہاڑن بناوو سٮ۪کھ، شاباش، اگر رویہِ زمین کٮ۪ن تمام پہاڑن بناوو سٮ۪کھ، پتہٕ دی مےٚ پروردگارِ عالمین حکم، اے جبریل امین علیہ الصلوۃ والسلام، یہِ سٮ۪کھ، یِم سٮ۪کہِ ہٕنٛدۍ، یعنی گٔنٛزراو ژٕ، شاباش، یہِ سٮ۪کھ گٔنٛزراو ژٕ۔ ربن چھُ مےٚ یوٗت طاقت دیُتمُت کہِ بہٕ ہٮ۪کہٕ یہِ سٮ۪کھ گٔنٛزرٲیِتھ، بہٕ ہٮ۪کہٕ امہِ سٮ۪کہِ ہُنٛد شُمار کٔرِتھ۔ فرمونس یُتُے یوت نہٕ کینٛہہ، پروردگارِ عالمین چھُ مےٚ یوٗتاہ طاقت عطا کوٚرمُت، یہِ رویہِ زمینس پٮ۪ٹھ۔